بسم الله الرحمن الرحيم. Ich habe schon alle Ma'arif, tamam schon ist zuhören, ich habe alle Ism al-Mawsul, at-Mutallik. Ich habe Taifa tum min Ahkam al-Ism al-Mawsul. Ek Taifa Ism al-Mawsul ke Ahkam se. Taifa shmana imsun ki kat. Ki chiz yuzan wo ism al-ism al-mawsul chi imkyo ahkamato manz. یم چې در اصل تم کتوی انا پوتوس یم زن ایم تتن چن ونی مس کی یم ساتم ال اسم الموصول پرنو مت چ ته تتن چن ونی مس کی در اصل بهتر تی شی کیاز کی گشه تتن گوب پهن ی سبق ته ایش ایم ور مت تن یت متعلق شو بچان اس ات پڑ اس پات کن پتا شه ال اسم الموصول اش پتا اگر مفرد اس مذکر اس تاس کترش کران اس الذی استعمال ایتھے پڑ اگر بچان چ اس اگر اس مسنا اس مذکر آس أش کران اللذان اتھے پٹھ وچھان چھ اس اگر جمع آس مذکر أش اللذین کران استعمال ٹھیک اتھے پٹھ وچھان چھ اس ام سات زن أش مؤنث کن وچھان چھ تچ کران اس أکس خطر استعمال اس واحدہ آس تمس خطر کران استعمال اللتی اتھے پٹھ وچھان چھ اگر ز آسن مسنا تیل چھ کران اللتان اتھے پٹھ وچھان چھ اس اگر زن جمع آس تیل چھ کران اللہ تی یا اللہ ای اس اس پاس کن وچمت مگر یتن چھ ہنا کینہہ چیز ونان بیٚیہِ مزید اکھ کری واریاہ بحث کتھ متعلق ایون یس یہ ایون چھ یہ چھ اس وچمت کہ یہ چھ درست گژھان ہر أکۍ سٕنٛز جایہِ ٹھیک من چھ وچمت اس ما چھ وچمت اس من چھ استفہامیہ تہِ تمہِ سۭتۍ استفہام تہِ گژھان شرطیہ تہِ چھُ من چھُ الاسم الموصول تہِ یِتھ پٲٹھۍ ما چھُ الاسم الموصول تہِ وٕچھ وٕچھان أسۍ اکھ چیٖز یِم مےٚ تۄہہِ وٕنۍ ووٚن یِم شےٚ اللذی اللذانہِ اللذیٖن اللتی اللتانہِ اللاتی یا اللہ ای یِمن چھِ وَنان أسۍ یِمن چھِ وَنان أسۍ الموصولہ الخاصہ یِمن چھِ وَنان أسۍ خاص یُس پَتہٕ وٕچھان چھِ أسۍ یِم چھِ خاص اکھ مطلب وٕچھان چھِ اللہ زی چھِ سُہ چھُ خاص کُنہِ أکِس سۭتۍ یِتھے پٲٹھۍ اللہ زانہِ چھِ مُصنسٕے خاص تَوے چھِ وَنان دَپان الموصولہ الخاصہ تَتھ بجاے چھِ وٕچھان پَتہٕ أسۍ من چھُ ما چھُ یِتھے پٲٹھۍ ایُن چھُ یِم چھِ ہٮ۪کان کُنہِ جایہِ تہِ چٔلِتھ یِمو منٛز تِمن چھِ وَنان تَوے أسۍ الموصولت العامہ ٹھیٖک وۄنۍ ییٚتٮ۪ن ہیٚچھنایہِ اَسہِ ایوس متعلق کینٛہہ چیٖز بیٚیہِ ہیٚچھنایہِ اَسہِ اَکھ یعنی اہم چیٖز سُہ بیٛاکھ تہِ سُہ گوٚو یُس زَن عاید آسان چھِ اَسہِ وٕچھمُت چھُ پَتھ کُن اگر أسۍ سَنو ییٚمہِ ساتہٕ اَسہِ وٕچھمُت چھُ الاسم الموصول تَتٮ۪ن وٕچھان چھِ أسۍ مثلاً جاء الذی رأیتہ آیا وہ جس کو میں نے دیکھا ہے جا ترٛٲیتو تُہۍ یَلَے پَتہٕ چھِ اللذی یہِ چھِ الاسم الموصول اَسہِ چھُ ووٚنمُت اَتھ کیٛازِ چھِ الاسم الموصول وَنان تِکیٛازِ اَتھ چھِ پٮ۪وان صِلہٕ ہٕچ ضوٚرَتھ ٹھیٖک الاسم الموصول یہِ دی نہٕ پانَے مانا کینٛہہ یوٚتُے نہٕ اَتھ کیٛاہ جُملَے صِلہ سۭتۍ تہٕ جُملَے صِلہ ییٚمہِ ساتہٕ وٕچھان چھِ أسۍ تہٕ جُملَے صِلَس منٛز چھِ اَسہِ پوٚرمُت کہِ یُس یہِ جُملَے صِلہ چھِ آسان تَتھ منٛز چھِ اَکھ ضمیٖر ضروٗر آسان لازِمَن یُس ضمیٖر زَنہٕ پَتہٕ لوٹان چھُ کَس کُن الاسم الموصول تَس کُن تَتھ چھِ وَنان عاید کیٛاہ چھِ وَنان مثلاً یُس مےٚ وٕنۍ تۄہہِ مِثال دِژ جاء الذی آیا وہ رأیتہ جس کو میں نے دیکھا رأیتہ ہو کَس کُن پھیرِ واپَس بیٚیہِ الذی یَس کُن سُہ چھُ عاید تَتھ مُتعلِق تہِ وَنہِ اَسہِ کینٛہہ حَذف کَتٮ۪ن کیٛاہ گژھان چھُ کیٛاہ حال تَتٮ۪ن کیٛاہ یعنی شرٲیط کٕم چھِ ٹھیٖک وٕچھتو تُہۍ أسۍ پَرو گۄڈنٮ۪تھ مِثال سَرے أسۍ ہٮ۪کو سَمجِتھ پَتہٕ یہِ چھِ اَہم یَتھ منٛز چھِ مغز تھاوٕنۍ یعنی تیز تہِ تِکیٛازِ أسۍ چھو قۄران چھِ کینٛہہ مِثال تہِ نِمو أسۍ ییٚمہِ سۭتۍ أسۍ تَرِ فِکرِ یی کیٛازِ نَتہٕ چھِ بَجے شَک گژھان أکِس شخصَس کہِ یَتھ کیٛاہ دٔلیٖل گٔے یِتھَے گٔژھ ییٚتٮ۪ن فتح یِنۍ یَتھ کیٛازِ آیہِ نہٕ فتح کینٛہہ یَتھ کیٛاہ دٔلیٖل گٔے أسۍ چھِ وٕچھان وٕچھتو تُہۍ ییٚمہِ ساتہٕ أسۍ مِثال نِمو اَتھ چھِ ترٛےٚ طایفہٕ مِثالَن ہٕنٛدۍ الامثلۃ مِثالے اِذا ظفرت بکتب فقرا ایھا ھو شائق اِذا ظفرت بکتب
ییٚمہِ ساتہٕ ظفیٖرا فعل آسہِ بیٚیہِ آسٮ۪س بہِ سۭتۍ گوٚو نالا حٲصِل کیا ایٖزا ظفیٖر تبہِ کُتُبِن جب تو حٲصِل کرے کِتابیں فقرا پس پر تو ایا ہا ہوا شائقن ان میں سے وہ جو ہو دلچسپ شوق دلانے والی ٹھیٖک امہِ پتہٕ وٕچھتو تُہۍ بیٛاکھ تصدق علل بایسینا صدقہ کر تنگ دستو پر بایس کیٛاہ گوٚو یُس تنگ دست آسہِ ییٚمِس اتھٕچ تنگی آسہِ مال آسہِ نہٕ اتھس کِتھ کینٛہہ تصدق علل بایسینا صدقہ کر تنگ دستو پر وبدا بِعین ہوا اقرب الیکا اور شروع کر اس سے جو تیری طرف سب سے زیادہ قریب ہو پٔکتو بیٛاکھ مِثال یعجبنی ایٔن ادا واجبہ تعجب میں ڈالتا ہے مجھ کو مراد کیا چھُ پسند آتا ہے مجھ کو وہ جو ادا واجبہ جس نے ادا کیا اپنے واجب کو ژوٗرِم مِثال عاشر من الناس تو معاشرت کر یعنی رہ لوگوں میں سے کس کے ساتھ ایہم افضل ان میں سے جو افضل ہو گوٚو یہِ گۄڈنیُک طائفہٕ مِثال پتہٕ وٕچھو أسۍ ایوٗہس متعلق کیٛاہ چھُ اَسہِ ییٚتٮ۪ن وَنُن ایوٗ وٕچھتو دوٚیِم طائفہٕ وٕ سافر اللذانی اقاما فی منزلی سفر کیا ان دو نے جنہوں نے اقامت کی میرے گھر میں حضر الذین ہم اقاربی حاضر ہوئے وہ جو میرے رشتہ دار ہیں قریبی ہیں اخذت القلم الذی امامک میں نے لیا قلم جو تیرے سامنے ہے میں نے پکڑا قلم جو تیرے سامنے ہے قطفت بعض الازہار التی فی الحدیقت میں نے توڑے چند پھول جو باغ میں ہیں اتن وچھان چھِ أسۍ اللذانی اللذین اللذی التی پٔکتو ترٛیٚیِم طائفہٕ گۄڈٕ چھِ أسۍ مِثال صرف وٕچھان مانا کیٛاہ چھُ لا تقل ما لا تعلم تو مت کہہ جو تو نہیں جانتا ہے وَإِن قَلَّ مَا تَعْلَمُ اور اگرچہ کم ہو جو تو جانتا ہے اتن وٕچھان چھُ ما اقترب مما یقترب العقلاء قریب ہو جا اس کے جس کے قریب ہوتے ہیں عاقل لوگ وابتعد عما یبتعدون اور دور رہ اس سے جس سے وہ دور رہتے ہیں ابذل ما انت باذل فی وجوہ الخیر خرچ کر بدلا ابذل خرچ کر ما انت باذل فی وجوہ الخیر جو تو خرچ کرتا ہے یا جو تو خرچ کرے گا خیر کے وجوہ میں مراد خیر کے راستوں میں اتٮ۪ن تہِ وٕچھان چھِ أسۍ ییٚتٮ۪ن اِقترب مِم ما ما اَم ما ییٚتٮ۪ن تہِ چھِ ما اُبزُل ما ییٚتٮ۪ن چھِ ما اِقرا پَتہٕ چھِ بیٛاکھ اِقرا اَیَن نافِ اُن پَڑ جو نفع بخش ہو اِقرا اَیَن نافِ اُن اَتٮ۪ن چھِ اَیَن پڑ جو نفع بخش ہو وٕچھتو تُہۍ یہِ کیٛاہ چھُ یژھان اَسہِ یِمن ترٛٮ۪ن طایفن منٛز وَنُن پَتہٕ وٕچھو أسۍ یورٕ کَنۍ یہِ چھِ تھنا تشری اَمہِ سۭتۍ تہِ سَمجھو أسۍ وٕچھتو أسۍ پَرو بحث البحثُ بحث تلاش تعلم من دروسک سابقتی تو جانتا ہے سابقہ درسوں سے ان الاسم الموصول من المعارف بے شک
اسم موصول معرفہ سے ہے. گو اش وچھان گڈنچ کات چھ اس الاسم الموصول چھ معرفہ. الاسم الموصول اس کیا چھ ونا معرفہ تکیاز ات یس جملہ صلہ آسان چھ تمی سچ معرفہ بنا. مثلا بزن ون جاء الذی آیا جو کیون سا جو چھنو تم پتہ کی چھن معرفہ کی یم سات ونا چھ پتہ بو جاء الذی رایتہ اس رایتہ بو جملہ صلہ پت کی ونا چھس جس کو میں نے دیکھا تمے سات کیا بنیا پتہ یہ معرفہ. گو جملہ صلہ سچ معرفہ بنا. گو الاسم الموصول زم چھ کیا چھ معرفہ ای مون تہ چھ معرفہ نی اندر اس کی پرناوا بی چھ ٹھیک دپا وانه يدل على معين اور بے شک وہ دلالت کرتا ہے معین پر یعنی جس کی نشاندہی کی گئی ہو ٹھیک. دپا سبب تعینه جملۃ الصلۃ اس کے نشاندہی کا سبب ہے جملہ صلہ ٹھیک چھ ہوتی تمے سچ بنانی معرفہ جملہ صلہ سے. وان الفاظه هي اور بے شک اس کے الفاظ ہیں وہ ہے الذی للواحد الذی کیم قدر واحد قدر والتی للواحدہ اور التی ہے ایک کے لیے مگر ماننس چھا ٹھیک. واللذانی للاثنینی اور اللذانی دو کے لیے دو مذکروں کے لیے. واللتانی للاثنتینی اور اللتانی دو مؤنثوں کے لیے. واللذین وچھتو تھی اسے اللذین چھ اتھ سچ بیاکھ تہ والاولا کیا چھ الاولا الاولا تہ گو تی اللذین تہ گو تی ٹھیک چھا اگر چھ قرآن الذی کورمت استعمال الذین تو مگر اتن چھ الاولا ات چھ الذین کس معنی سن برابر توے چھ لکھا اتن و الذین والاولا یعنی الاولا لجماعت الذکور الاقلا مذکر عاقل جماعت کے لیے مذکر عاقل جماعت کے لیے. واللاتی واللائی ات چھ کینسو کورمت بیاکھ چیز تہ اس چھنا اتن آمت یہ لجماعت الذکور الاقلا اسی یعنی اس وچھان کہ اقلا بجائے چھ اڑ کران استعمال اقلا بجائے چھ اڑ کران استعمال اتن عاقل بجائے العالم کیاز تمن کیا وجہ چھ تم کیا چھن العاقل کران استعمال یعنی للعاقل یہ چھنا عاقل سن خطر انسانیت تات چھ وجہ تم کیا چھنا للعالم تم چھ یژھان تات مز چونکہ اللہ تعالیٰ سن ذات تس سن خطر چھن عقل گسان ونن ٹھیک کی تم چھ ونان عالم زانن وول سن خطر چونکہ عالم یزن علم چھس صفت کس ہند اللہ تعالیٰ توے تمن ون وجہ کہ تم چھ ونمت عاقل اتن کی تم چھ ونمت للعالم ٹھیک بر شک جھوٹ بہزا کہ تم گژھ تس پن کی لجماعت الذکور الاقلا گو یہ عقل یہ مذکر جماعت ہے تات خطر اللہ جینا یا الاولا دپان واللاتی واللائی ام چھ دنوائی واللاتی اللائی لجماعت الاناث مؤنث جماعت کے لیے قرآن چھم دنوائی کریم استعمال مثلا تو چھو قرآن اندر واللاتی یاتین الفاحشہ ٹھیک واللاتی تچامت اللاتی مؤنث جمع بکی جائے شام چھ واللائی لم یحدن تچ واللائی گو ہت ہکان یت ہت ہکان یت تہ وچان اس دپان و من و ما لجمیع ما تقدم اور من اور ما ام تہ ونا ونس یم ہسا چھ ام سری یم اس پتہ کن ام وچ ام ہی من چھ ما چھ ایون چھ اس ون یہ ہسا چھ ام ہسا چھ الموصولہ القا العامہ ٹھیک چھا دپان و من و ما لجمیع ما تقدم سب کے لیے جو بڑا یعنی اللہ جی اللہ جانی چھا اللہ جی نے تمام خطر ہک لگت کس من یا ما تپا غیر ان من للعاقل سوائے کہ من جو ہے وہ عاقل کے لیے ہے و ما لغیر ہی اور ما غیر عاقل کے لیے ہے ٹھیک چھا یہ اس پتہ ہوتے ہیں اوتیم اس اس پتہ پات کو نہیں اس تی چہن منمت وہ ونی نو چیز کری شروع دپان و اذا اردت ان تعرف شيئا جديدا اور جب تو ارادہ کرے کہ تو جانے نئی چیز فانظر الى طائفه حمزه دیکھ حمزہ یعنی پہلے طائفے کی طرف وچھان چھ گڈنکس طائفس میں اچھا ژور مثال اکھ ز ترے ژور ٹھیک وچھتو تی دپان تجد فی کل مثال کلمۃ ایون
اگر وہ عیون بریکٹس منز تھاو تیل چھ عیونی پارن اگر زن اضافت سے تیل پارن چھ تجد فی کل مثال کلمت عیون ٹھیک چھ تو پائے گا ہر مثال میں کلمہ ایو وچھتو تی یتن تش ایو یتن تش ایو یتن تش ایو یتن تش ایو چھ اچھا ہر ایک اس منز تپا وطارا انکا اور تو دیکھے گا انکا لو وضعت اسما موصولا مکانہا بے شک تو اگر رکھے گا اسم موصول اس کی جگہ میں دپا اگر تی یت ایو زن چھ اگر اجائے چھ کیا تھاوک اگر اجائے چھ الاسم الموصول تھاوک ٹھیک ایو چھ جائے لستقام الکلام تو درست ہوگا کلام مجھتو تی کت پیٹ اذا زفرت بکتب جب تو کامیاب ہو جائے کتابوں کو لے کر مراد جب تو حاصل کرے جب تو پائے کتابیں فقرا الذی ہوا شائق گو اتن لوگ فقرا پس پڑھ وہ جو ہو دلچسپ ٹھیک گو اشک ائی زن چا ان بدل لوگ الذی گو یہ گو بالکل درست اتھے پیٹ تصدق علی البائسین صدقہ کر اتن وچھان چھ صدقہ کر تنگ دستوں پر وبدا اتن ہکو ونت وبدا بالذی ہوا اقرب الیک گو اتن لوگ ائی بدل الذی ٹھیک چھ اوتے ایم پتہ وچھان چھ یعجبنی تاج میں ڈالتا ہے مجھ کو انہیں پسند آتا ہے مجھے الذی ادا واجبہ حکم الذی یتن تے لگت یعنی الاسم الموصول عاشر من الناس رہ تو لوگوں میں سے کس کے ساتھ الذی ہوا افضل وہ جو افضل ہے کو ترنج فکر کہ امن یہ سے ایو چھ اجا چھ ہکان ہے سد الاسم الموصول لگت اور معنی چھ گسان درست ٹھیک چھ تیلی دپان فہیا اذن پس وہ تب تو ہے اسم موصول دپان تیل چھ ایو اسم موصول صحیح چھ تو کت کیا اجا ہکس اسم موصول سد تھیت اور معنی گو درست گو ام سچ گوٹن گسان ثابت کرن کی سا ایو اتن آمد چھ یا سچ آمد کیا یا سچ آمد اسم موصول کیاز ایو ہیکنا اشت استفہام یاد یعنی سوال تھے گس اس لئے چھ گوٹن گسان ون کی سا ایو اتن گو آمد چھ منز یا سچ آمد کیا اسم موصول بوچھ تو تی دپان فہیا اذن اسم موصول والجملۃ التالیۃ لہا فی کل مثال اور آگے آنے والا جملہ ان کے ہر مثال میں سلۃ لہا اس کا صلہ ہے تیو مطلب گو اش وسا ون یس پتہ یور یہ جملہ ام پت ایو پت چھ یہ سوچو جملہ صلہ ٹھیک چھ صحیح تو چھ پوز تہ وإذا تأملت الأمثلة اور جب تو غور کرے گا مثالوں پر لرأيت أنها تو دیکھے گا بے شک وہ دپان سے ایو چھو تو وچھکی اما لرأيت أنها اما مضافة الى معرفة یا تو مضاف ہے وہ اضافت کی گئی ہے اس کو معرفہ کی طرف مجھ تو کت پڑھے چھ گٹھ تھامے برابر یہ کت پڑھے اضافت معرفہ اس کو یتن چھ فاق گڈوسی اذا ظفر تبی کتب پتہ چھ فاقرا پس پڑ ایا ہا یس ہا چھ یس دمیر چھ ہا پھیرا کتبس کن ٹھیک یس دمیر آسان چھ دمیر کیا پورس پتہ کن دمیر چھ معرفہ آسان گو تیو مطلب گو یس ایو یتن چھ اتھ چھ اضافت گمز یس مضاف بنیامت امیک مضاف لے کن چھ دمیر اور سہ چھ معرفہ ٹھیک چھ اتن گو طور فکر یتن کہ یتھ چھ ایو اس گڈنچ مثال بس اضافت معرفہ اس کن و اما غیر مضافت اور یا تو غیر مضافہ ہے مثلا تصدق علی البائس نے وبدا بعین اکیا اتھ چھنہ کن سیت اضافت گو یتھ ایوس گۄڈنکس اضافت ہا سیت یتھ ایو نہ چھنہ کنے جائے اضافت ٹھیک یہ اضافت ورائی تی چھ یتن ونان دپان ورائیتا انہا معربت بالحرکات فی الامثلۃ الثلاثۃ الاولی اور تو دیکھے گا بے شک وہ معرب ہے حرکات کے ذریعے سے پہلی تین مثالوں میں دیو تی نظر گوڈنچن ترین مثالن منز چاہے یتن آمد چھ اضافت مضاف بنیامت ایو یا چھس نہ اضافت کہین یمن دون جائن ٹھیک امن ترین مثالن منز چھ وچھان اش وچھان چھ معرب آمد کت پٹھ وچھتو تی اذا ظفرت بکتب فقرا پس پڑ تو یہ ایا کیا بنیا مفعول بھی صحیح چھا کیمیک اقرا پڑ تو ایا ہا ایاس کیا پی توے نصب
یتھ کتابہِ منٛز اتٮ۪ن ایوہا چھُ، سُہ چھُ غلط، یہِ چھُ ایاہا، ٹھیٖک چھا؟ گوٚو یہِ بَنیٛو مفول بِہی، گوٚو اتھ پیٚو اعراب برابر، یہِ چھُ مورب، اتھ آیہِ فتح، ٹھیٖک چھا؟ فقرا ایاہا، ٹھیٖک، یہِ بَنیٛو مفول بِہی. پٔکۍتو ییٚتٮ۪ن، تصدق ال باے چھِنا وۄپدا بے اَیِن، بے سۭتۍ پیٚیہِ یتھ بِلکُل کیاہ کسرا چھا، گوٚو بے اَیِن. گوٚو ییٚلہِ بے اَیِن بَنیٛو، تَمیُک مطلب کیاہ گوٚو؟ تَمیُک مطلب گوٚو یہِ چھُ مورب اَتٮ۪ن، موربا، ٹھیٖک چھا؟ اَیُو. پٔکۍتو ییٚتٮ۪ن، یعجبونی، ترجمہ ڈل تۄہہِ مُجھ گوٚو کُن، اَیُن، یہِ چھُ فایل بَنان اَتٮ۪ن، ٹھیٖک چھا؟ گوٚو تَتٮ۪ن وٕچھان چھِ یوجبُک چھُ یہِ فایل، گوٚو اَتٮ۪ن وٕچھان چھِ. گوٚو یِمن ترٛٮ۪نوٕنی مِثالن منٛز چھِ وٕچھان أسۍ یہِ کیاہ، یہِ چھُ موربا، کُس اَیُن، اَتھ چھِ اعراب سیوٚد یِوان، چھا صحیح؟ چاہے اِضافت چھَس ییٚتٮ۪ن معرفس کُن، چاہے چھَس نہٕ اِضافت ییٚتٮ۪ن کِہیٖنۍ، صحیح چھا اَتٮ۪ن؟ ترٛٮ۪ن مِثالن منٛز چھِ یہِ موربا، تی چھِ یہِ وَنان، دَپان حرکاتو ذٔریعہٕ، دَپان وَرا اَتہِ اَنہا موربتُن فِل ہر بِل حرکاتہِ فِل امسلت سلاست اللہ مبنیتُن علا دوٚمہِ فِل مِثالِ رابے، مبنی ہے دوٚم پر چوتھی مِثال میں. یہِ چھِ اَسہِ اَصلی وٕچھُن، یوٚتُن تَریو اَسہِ سیوٚد فِکرِ، وٕچھِ ییٚتٮ۪ن سَنُن کَتھِ، ییٚلہِ یہِ چیٖز گژھِ تَلہٕ سا کَتٮ۪ن چھِ یِم، ییٚمہِ ساتہٕ اَیوٗ، گۄڈنِچ کَتھ چھِ اَیوٗ گژھِ آسُن اِسمُن موصوٗل، ٹھیٖک چھا تُہۍ صحیح؟ اَتھ چھِ پَنُن جُملے صِلح تہِ سۭتۍ. ییٚتٮ۪ن وٕچھُن چھُ اَسہِ یہِ مِثال کہِ ٲخٕر مبنی کیٛازِ بَنیٛو، اَتھ کیٛاہ شرٲیِط روزان، ٹھیٖک چھا؟ ییٚلہِ أسۍ تہِ تَرِ فِکرِ، تیٚلہِ تَرِ اَسہِ پانَے فِکرِ تَمہِ وَرٲے یِم جایہِ آسَن، تِمَن جایَن گژھِ یہِ کیٛاہ، مورب، ٹھیٖک چھا صحیح؟ اَسہِ چھُنہٕ مبنی کَتٮ۪ن آو یہِ. پٔکۍتو، اگر أسۍ سَنو گۄڈنیُک شرط اَتٮ۪ن، وٕچھتو تُہۍ، ہے سُہ جا اَتھ مُدافتَن، جہاں آیا ہے وہ مُدافع. گوٚو گۄڈنِچ کَتھ کیٛاہ چھِ تیٚلہِ؟ گۄڈنِچ کَتھ چھِ کہِ ییٚتٮ۪ن یہِ مبنی چھِ کَتھ پٮ۪ٹھ؟ دوٚمَس پٮ۪ٹھ. اَیوٗ روزِ کُنہِ تہِ حالتَس منٛز، کیٛاہ روزِ؟ ہر حالَس منٛز روزِ کیٛاہ؟ اَیوٗ، مبنی الہ دوٚم. مگر اَکھ شرط چھُس، یہِ کیٛاہ گژھِ آسُن گۄڈنٮ۪تھ؟ مُدافع. گوٚو اَتہِ چھِ اَیوٗ ہُم، أکیٛاہ ہُم چھِ اَتھ کیٛاہ، مُدافِلَے، صحیح چھا اَتٮ۪ن؟ گوٚو یہِ چھُ گوٚمُت مُدافع، یہِ چھُ بَنیومُت کیٛاہ، مُدافع، یہِ چھُس مُدافِلَے سۭتۍ، گٔے اَکھ چھُ چیٖز چھُ سُہ. گوٚو نمبر اَکھ لیکھ بیٚتٮ۪ن، یہِ اَیوٗ یُس زَن چھُ، یہِ کیٛاہ بَنیومُت چھُ؟ مُدافتُن. گوٚو اَکھ شرط چھُس یہِ، ٹھیٖک، سَے اوس ییٚتٮ۪ن تہِ. مگر اگر پٮ۪ٹھ کَنۍ سَنو أسۍ کہِ اَیاہا، تَتٮ۪ن چھِ، تَتٮ۪ن ووٚن اَسہِ وٕچھ موربا، تیٚلہِ کیٛاہ چھُ اَتٮ۪ن دٔلیٖل؟ ہاں، تیٚلہِ کیٛاہ چھِ دٔلیٖل؟ وٕچھتو تُہۍ کَتھ، گٔے اَکھ کَتھ گۄڈنٮ۪تھ کہِ یہِ کیٛاہ گژھِ آسُن؟ یہِ گژھِ آسُن مُدافع. گوٚو یہِ گژھِ، اَتھ گٔے اِضافت آسٕنۍ گٔمٕژ. گوٚو اَکھ، وٕچھتو تُہۍ، دَپان تی جا اَتھ مُدافتَن، دوٚیِم کَتھ، وَ صدرُ سِلَتہِ ہا دمیٖرُن محضوٗفُن، اور اُس کے سِلح کا شروٗع والا حِصہٕ ہے دمیٖر، سُہ تہِ کیٛاہ، محضوٗف، سُہ تہِ کیٛاہ چھِ، ما وٕچھتو کِتھ پٲٹھۍ، ییٚتٮ۪ن چھِ آشِر مِنَن ناسہِ، رہ تو لوگو مے سے، ایوہم ہوا افضل، ییٚتٮ۪ن کیٛاہ چھِ دمیٖر اَصلی، ہوا افضل، جو افضل ہو، ٹھیٖک چھا، وہ جو افضل ہو. ؤنِو سا مےٚ تُہۍ گۄڈنٮ۪تھ ییٚتٮ۪ن کَتھ، یُس یہِ اَیُہُم چھُ، گۄڈنٮ۪تھ چھِ اَتھ اِضافت، چھا صحیح؟ اِضافت چھَس. گوٚو اَکھ شرط چھُ سُہ. دوٚیِم شرط چھِ کہِ اَمہِ پَتہٕ یُس جُملے صِلح اوس، ہُوا افضل، تَتھ منٛز چھُ ہُوا یُس دمیٖر چھُ، یہِ چھُ کیٛاہ، حذف آمُت کَرنہٕ. اگر یہِ حذف آو کَرنہٕ، یورٕ ٲس اِضافت تہِ، اَیُو بَنہِ مبنی الہ دوٚمہ، مبنی الہ دوٚم، صحیح چھا کَتھ؟ وٕچھتو تُہۍ نَتہٕ کَتھ، نَتہٕ اگر ییٚتٮ۪ن أسۍ پَرو آشِر مِنَن ناسہِ، معاشرت کَر لوگو مےٚ سۭتۍ، کِس کے ساتھ، معاشرت کَر اَیاہُم گوٚژھ یُن، یہِ گوٚژھ مفول بیٚیہِ یُن، آشِر چھُنا پھیل، أمِس گوٚژھ یُن یہِ اَیاہُم، ٹھیٖک چھا؟ مگر اَتہِ کیٛازِ آو اَیُہُم؟ اَتھ چھِ اِضافت، گٔے اَکھ، بیٚیہِ چھِ یہِ ہُوا ییٚتٮ۪ن کیٛاہ، ہُوا چھِ ییٚتٮ۪ن، یُس زَن جُملہٕ اَمہِ پَتہٕ چھُس، تَمیُک یُس زَن صِلح صدر چھُ، یعنی شروٗع چھُ، ہُوا دمیٖر، سُہ چھُ حذف آمُت کَرنہٕ. نیٖتو یہِ مِثال تُہۍ، تُہۍ سٕنٛدِو کَتھِ، اِزا ظفیٖر تبہِ کُتُبِن فقرا، اگر بہٕ یِتھ پٲٹھۍ لیکھٕ، اَیاہا، ہُوا ژھٕنہٕ بہٕ ژٔٹِتھ، پَتہٕ لیکھٕ بہٕ شاہ یِکُن، تیٚلہِ چھُ مےٚ ییٚتٮ۪ن اَیوٗ لیکھُن، کیٛازِ اِضافت چھَس،
مگر ہوا تیل بہ حذف کرن یوزن ام جملہ سلوک صدر شروع اس تیل چھ میں دومس پر بناونی صحیح چھا کا مگر یتن اس ضمیر آمد یتن کیا چھنن کیت وش مگر بیا کات تی یتن تھجو یچ پور مگر تھاون برابر یت مثال پٹ ادا ی تری فکری اضافہ چھ تران اس فکری مگر جملہ سلا یوز چھ تات مز چھ یچ کس ضمیر ہوا یوزن شروع اس مز چھ یچ حذف ودن باتن ی مثال پک تو یت مثال اس پٹ کیت نہ سٹار ترومو چھ تن اے کیتن رایتو میں نے دیکھا ایہم قوم میں نے دیکھا ایہم قوم تو سنو کہتے یہ تل میں رائے تو ایہم رائے تو بنائی مفعول یترو میں ایہ یہ اس اضافت ہم سے برابر صحیح یہ تے غاب شور ضمیر شو غاب اتنا شن ضمیر کن جائے کان چیز کین تل کیا تھون میں ایہم تے کیا بلن میں مبنی تحت وجہ یس یہ صلاح یتن آس یہ گئی جملہ اسمی آس یس یہ صلاح یتن چھو یہ کیا ہوا افضلو یہ شنا جملہ اسمی یہ تھا ہمیں کات اہم یادت یہ گئی جملہ اسمی آس کس جملہ صلاح گئی ساسن جملہ اسمی ہوا افضلو پت گئی ساسن تیمیوک سو دمیر شروع اس مجھے سو ساسن حذف یس یہ یتن مشان چھ رائیتو ایہم کاما کاما یس یہ جملہ فیلیہ ٹھیک یل جملہ فعل ہے تم مطلب گو تات صورتس من روزی بی مورب صحیح شاو تین گو ایک آت کس اہم ین سمجھے تین تاوش میں سٹار تھوم تاکی یہ گو سمجھے تین گو تاوش کچھ واش کرن کی اسی جملہ اصطلاح چی جملہ اسمی آسن اور تم شروع گس آسن دمیر سو دمیر گس آسن حذف بے گس آسن ایوس اضافت تل کیا بنی تل روزی مبنی گو یہ تن گو سن ایہم مگر آو ایہم تکیش مبنی چا صحیح پہت تو آت بارس من قرآنش مثال بالکل فٹ ہتھ فیصد یتن وچھو اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم اللہ تعالیٰ فرمان ثم لننزعن من کل شیعت پھر ہم ضرور نکالیں گے ہر ایک جماعت میں سے ایہم اشد علی الرحمن اتیا جو ان میں سے ہوگا زیادہ سخت رحمان کے خلاف اتیا سرکش مسلہ شیطن اگر لننز انہ ضرور ہم نکالیں گے تیل گز بن نیتن ایہم تکہ ایہ گز بن مفول بھی نکالیں گے اس کو جو ان میں سے ہوگا یہ تکہ ایش ایو ایک ایش مبنی علی دم تکہ ایتن چھ اخ اضافت ایو اس ہم سے صحیح شاہدن کا دویم کا چھ ایہم ہوا اشد علی الرحمانی اسی ہوا پیٹ چھ ہوا اشد علی الرحمانی اسی جملہ سلہ اور جملہ اسمیہ بیٚیہِ تَتھ منٛز تہِ دمیٖر ہوا سُہ کیٛاہ چھُ حذف تیٚلہِ کیٛاہ روزِ تیٚلہِ روزِ ییٚتٮ۪ن یہِ مبنی علی الدم ایہم صحیح چھا تُہۍ کَتھ وۄنۍ کَڑ گوٚو یہِ قرآنٕچ مِثال تہِ وۄنۍ کَڑ بہٕ اَتھ بیٚیہِ رَژھ واش پٔکھتو یوجبنی ایہم قائمن یو ہیٚمہِ کی پٲٹھۍ یوجبنی تاجہِ مےٚ ڈال تَمہِ مُجھ گوٚو ایہم ایوس یہِ اضافت گۄڈنٮ۪تھ چھا صحیح پَتہٕ چھِ ہوا قایمُن ہوا کیٛاہ چھِ ہوا چھِ اَتٮ۪ن حذف دمیٖر جملہ صلاحس منٛز تیٚلہِ چھِ یہِ مبنی علی دم اوٚتُے چھِ تَران فِکرِ یہِ اوس فایِل اَتھ اوس دَمٕے توتہِ صحیح چھا پٔکھتو دوٚیمہِ مِثالہِ منٛز رَأَیتُ ایہم قایمُن میں نے دیکھا ایوس یہِ چھُ ییٚتٮ۪ن اضافت بیٚیہِ بیٚیہِ چھُ ہوا بیٚیہِ ہوا قایمُن تَتھ منٛز تہِ جملہ صلاحس منٛز ہوا کیٛاہ حذف تیٚلہِ بَنہِ رَأَیتُ ایہم بیٚیہِ مبنی علی دم نَتہٕ گوٚژھ اَتھ رَأَیتُ سۭتۍ پیوٚن یہِ مفعول بِہی اَتھ گٔژھ پیٚنۍ کیٛاہ نصب آوٕے نہٕ کیٚنٛہہ پٔکۍتو برونٛہہ بیٚیہِ رَژھا مَرَرْتُ بِایہم تُہۍ سٔنِو کَتٮ۪تھ ییٚتٮ۪ن چھِ زیادٕ باسان عجیٖب ہیوٗ بولنَس منٛز یہِ مَرَرْتُ بِایہم قایِم مے گُزرا ییٚتہِ چھِ بِسٲتۍ بِسٲتۍ گوٚژھ یُن ایوس کیٛاہ کَسرا بِایہم گوٚژھ بَنُن مگر اَتہِ چھِ بِایہ یہِ روٗد بیٚیہِ مبنی کیٛازِ تِکیٛازِ اَکھ چھُ ایوس بیٚیہِ ییٚتٮ۪ن اِضافت بیٚیہِ چھُ ہوا بیٚیہِ یُس ضمیٖر چھُ ییٚتٮ۪ن جملہ صلاحس منٛز سُہ چھُ بیٚیہِ حذف تیٚلہِ بَنیٛو ایو یہِ بَنیٛو کَتھ مبنی علی دم گوٚو کٔلیر یہِ گوٚو پوٗرٕ کٔلیر یِمو ترٛٲیِو مِثال سۭتۍ کہِ روزِ اَتھ حالَس منٛز مبنی علی دم تیٚلہِ وَنوا أسۍ کہِ ییٚتٮ۪ن یہِ صوٗرت بَنہِ کہِ اَکھ آسہِ تَتھ ایوس اِضافت بیٚیہِ آسہِ جُملہ صلاح جُملہ اسمیہ تَتھ منٛز تہِ آسہِ صدر چھُ سُہ آسہِ ضمیٖر سُہ تہِ آسہِ حذف اَتھ صوٗرتَس منٛز روزِ مبنی
تمہِ ورٲے وٕچھو تُہۍ تمہِ ورٲے روزِ نہٕ مبنی کینٛہہ، یہِ روزِ معرب. صحیح چھا کتھ؟ گوٚو اَسہِ چھِ یہِ اکھ مِثال سمجھِنۍ، یہِ یی پانے یورٕ سمجھ پتہٕ یِمن، یتھ چھنہٕ اِضافتٕے گۄڈٕ کُنہِ چھا کُنہِ جایہِ یِتھے پٲٹھۍ یتھ چھِ، یتھ ٲس اِضافت مگر یتھ چھِ دمیٖر تہِ اتہِ موٗجوٗد، ٹھیٖک چھا؟ اتہِ روٗد نہٕ توے یہِ کیاہ تتہِ مبنی الگ دۄم کینٛہہ. گوٚو أسۍ چھِ تھاوٕنۍ اکھ کتھ، اَسہِ آیہِ قۄرانٕچ اکھ. امہِ پتہٕ چھِ بیاکھ تہِ قۄرانس منٛز، مطلب أسۍ وٕچھان یتھ منٛز سورہ کہفس منٛز، اِنا جعلنا ما علی الارض زینۃ لها لنبلوهم ایہم احسن عملا ایہم هو احسن، ٹھیٖک چھا؟ تتٮ۪ن چھِ وٕچھو تُہۍ تَوے، یُس زن اعراب القرآن چھُ، قۄرانُک اعراب پران چھِ، تَتہِ چھِ اکھ اعراب تمیُک سُہ تہِ آمُت بیان کرنہٕ یُس اَسہِ ییٚتٮ۪ن پوٚر. صحیح چھا کتھ؟ بہرحال وَنان چھِ کتھ مےٚ کہِ اَسہِ ووٚن یتھ منٛز توٚر اَسہِ فِکرِ ایوٗہس مُتعلِق، یہِ کَتٮ۪ن چھِ مبنی علی دۄم روزان اور باقین جاین چھِ یہِ معربہ، یہِ توٚر اَسہِ اکھ کتھ فِکرِ. پٔکۍ تو برونٛٹھ دَپان مبنیتُن علی دۄمی فی مثال رابی حیث جاءت مدافتن و صدر صلتها ضمیر محذوف، دَپان و هاذه هی الحالۃ الفضہ التی تبنا فیها، دَپان اور یہی ہے حالت مگر فضہ منفرد حالت، ٹھیٖک چھا؟ منفرد حالت، شاذہ شاد حالت، نٲدِر حالت چھِ یہِ، اللہ تی تُبنا فیہا، جس میں مبنی بنایا جاتا ہے. تَرا کَتھ فِکرِ؟ گوٚو گۄڈنٮ۪تھ چھِ اسمِ موصول گژھِ آسُن، صحیح چھا کَتھ؟ تَمہِ پَتہٕ وٕچھ اَسہِ کہِ اَتھ حالتَس منٛز چھِ یہِ شاز بِلکُل نٔدرٕے کَم، یُس زَن چھِ ییٚتٮ۪ن یہِ مُنفرِد حالت یَتھ منٛز یہِ بَنان چھِ کیٛاہ مبنی علی دۄم، نَتہٕ چھِ اَیو وٕچھنہٕ یِوان یہِ کیٛاہ چھِ معربہ. صحیح چھا کَتھ؟ گوٚو تٔر اَسہِ اَکھ نٔو کَتھ فِکرِ. پٔکۍ تو برونٛہہ کُن، وٕچھ یہِ دوٚیِم طایف، دَپان وۄنۍ اِندَل بحثِ فی طایفہ تہِ با، اور بحث کَرنے کے وقت طایفہ با مےٚ، یعنی دوٚیِم طایفہ یُس چھُ، تارا اَنَّ صِلتا علا انوا انشتا، تو دیکھتا ہے بے شک صِلح، یعنی جُملہ صِلح علا انوا انشتا، مُختلِف قٕسمو پر ہے، دَپان جُملہ صِلح چھِ مُختلِف قٕسمَن پٮ۪ٹھ، ٹھیٖک چھا؟ وَ اَنَّہا مَرَّتَن جُملَتُن فِعلِیَّتُن، اور بے شک وہ ایک دفعہ جُملہ فعلیہ ہے. پٔکۍ تو صافرا اللہ زانہِ، ٹھیٖک چھا اوتٕنۍ؟ اَتھ منٛز وٕچھان چھِ اَقاما، اَتہِ پٮ۪ٹھ گوٚو یہِ جُملے صِلح شروٗع، اَقاما کیٛاہ چھِ؟ فعل، تیٚلہِ چھِ یہِ جُملے فعلیہ. صحیح چھا؟ گوٚو جُملے صِلح یُس چھُ، یہِ چھُ جُملے فعلیہ، ییٚتٮ۪ن فعلیہ. صحیح چھا اوتٕنۍ؟ گۄڈنِچ مِثال منٛز وَمَرَّتَن وَأَنَّهَا مَرَّتَن جُمْلَتُن فِعْلِيَّتُن وَمَرَّتَن جُمْلَتُن اِسْمِيَّتُن، اور ایک دفعہ جُملہ اِسمیا، مثلاً حَدَارَ الَّذِينَ هُمْ أَقَارِبِي، أکے جُملہ اِصلاح چھُ ہُم سۭتۍ، یہِ کیاہ چھِ؟ جُملہ اِسمیا. صحیح چھا اوتٕنۍ؟ گوٚو زٕ، گوٚو جُملہ اِصلاح چھُ ہٮ۪کان ٲسِتھ جُملہ فعلیہ تہٕ جُملہ اِصلاح چھُ ہٮ۪کان جُملہ اِسمیا تہِ ٲسِتھ. صحیح چھا اوتٕنۍ کَتھ؟ گوٚو یہِ اکھ بیاکھ کَتھ، دَپان وَ مَرَّتَن ظَرفُن، اور ایک دفعہ ظرف ہے. پٔکۍ تو اخذت القلم الذي امامك، امام یُس زَن چھُ، یہِ کیاہ چھُ؟ ظرف. صحیح چھا؟ اَتٮ۪ن چھُ وۄنۍ کَتھِ سَنُن، فعلیہ تہٕ اِسمیاہَس منٛز اوس نہٕ مَسلہٕ کینٛہہ، وۄنۍ چھُ یَتھ منٛز سَنُن، کَتھ منٛز؟ امامك، اَتٮ۪ن یہِ ظرف آو. ورابعۃً، اور چوتھی دفعہ جارٌ ومجرورٌ، جار اور مجرور. کتفت بعض الازہار التي فی الحدیقہ، فی گوٚوس جار، الحدیٖقہ گوٚو مجرور. صحیح چھا اوتٕنۍ؟ گوٚو جار تہٕ مجرور. تۄہہِ ما یاد یہِ پَتھ کُن ییٚمہِ ساتہٕ وَنان ٲسۍ أسۍ ظرف چھِ یا ییٚمہِ ساتہٕ جار مجرور چھِ، اَتھ ٲسۍ وَنان شِبُ الجُملہ. صحیح چھا کَتھ؟ گوٚو تَمیُک مطلب گوٚو یُس زَن جُملے صِلح چھِ، یہِ ہیٚکہِ ٲسِتھ فعلیہ جُملہٕ تہِ، یہِ ہیٚکہِ ٲسِتھ اِسمیا جُملہٕ تہِ، یہِ ہیٚکہِ ٲسِتھ شِبُ الجُملہ تہِ. صحیح چھا؟ شِبُ الجُملَس منٛز ہیٚکہِ ٲسِتھ یہِ ظرف تہِ، بیٚیہِ ہیٚکہِ ٲسِتھ یہِ کیٛاہ؟ جار تہٕ مجرور. یہِ اوٚتُن چھِ، اوٚتُن تہِ چھُنہٕ مُشکِل کینٛہہ، مگر وٕچھتو بہٕ کیٛاہ وَنان یہِ، دَپان وفِل حالتَینِل اخیٖرتَینِ، اور آخری دو حالتو مےٚ. سُہ کیٛاہ مطلب گوٚو؟ ییٚتٮ۪ن یہِ ظرف چھِ، بیٚیہِ ییٚتٮ۪ن کیٛاہ؟ جار تہٕ مجروٗر چھِ. صحیح چھا؟ ییٚتٮ۪ن یہِ ظرف چھُ، ییٚتٮ۪ن یہِ جار تہٕ مجروٗر چھِ. ٹھیٖک چھا تُہۍ؟ یِمَن دۄن جایَن وٕچھتو، سٔنۍتو تُہۍ کَتھِ. دَپان وفِل حالتَینِل اخیٖرتَینِ یکوٗنُ، دَپان ہوگا، دَپان تیٚلہِ کیٛاہ بَنہِ؟ یہِ ہسا بَنہِ آسہِ تیٚلہِ مُتعلق ظرفِ وَل جارِ وَل مجروٗری، مُتعلق ہوگا یے ظرف کا اور جار مجروٗر کا، فعلن پھیل ہوگا. وٕچھتو تُہۍ کَتھ،
دپان متعلق آش تیلی ظرف تو جار مجرور یُس زن متعلق چھ سہ ہسا آش فعل کیا آش وچھو تُہۍ اکھ گوٚو متعلق بیاکھ گوٚو متعلق متعلق گوٚو یتھ سۭتۍ تعلق آسہِ ٹھیٖک چھا اوتُے متعلق گوٚو یتھ تعلق آسہِ کُنہِ سۭتۍ ٹھیٖک چھا وٕچھتو تُہۍ کتھِ ییٚتٮ۪ن چھِ کتھِ واش کڑُن أمۍ کیاہ ووٚن دوٚپُن وفیل حالتین الاخیرتین آخری دو حالتو مےٚ سُہ کُس گوٚو ییٚتٮ۪ن ظرف چھِ سُہ جملہٕ سِلا بیٚیہِ جار تہٕ مجروٗر چھا دوٚپُن کیاہ آسہِ یقوٗن متعلق ظرف ول جارِ ول مجروٗرِ ہوگا ظرف اور جار مجروٗر کانٛہہ متعلق فعلن فعل ہوگا تقدیٖر ہوٗ اس کا اندازہ کیاہ ہے وٕچھتو تُہۍ کتفتو بعض الازہاری التی وجدت فی الحدیقہ کیاہ چھُ گوٚو یُس التی چھِ امہِ پتہٕ کیاہ چھُ وجدت التی پتہٕ چھُ وجدت فی الحدیقہ وجدا فعل چھُ تمیُک مجہول وجدت فی الحدیقہ وجدت یُس زن چھُ یُس وجدت چھُ أمۍ ووٚن یہِ ہسا آسہِ متعلق کمیُک ییٚمیُک تیٚلہِ ونہٕ ہا بہٕ یِتھ پٲٹھۍ الٹوٕ فی الحدیقہ چھُ متعلق کمیُک وجدتُک صحیح چھا کتھ وجدتس سۭتۍ چھِ اتھ تعلق صحیح چھا کتھ تَوے ووٚنُم اتٮ۪ن متعلق لفظ پٮ۪ٹھ کَنہِ ٹھیٖک چھا یِتھٕے پٲٹھۍ وٕچھان چھِ یا ووٚنُن وجدت نتہٕ وۄنۍ استقر فی الحدیقہ جو قرار پکڑے ہے کس مےٚ باغ مےٚ تمیُک مطلب گوٚو یُس یہِ فعل چھُ وجدت یہِ چھُنہٕ اتہِ کُنے مگر امیُک متعلق یُس چھُ جار مجرور فی الحدیقہ سُہ چھُ آمُت صحیح چھا یِتھٕے پٲٹھۍ اخذتُ الکلم الذی وجد امامک یا اخذتُ الکلم الذی استقر امامک صحیح چھا اوتٕنۍ کتھ گوٚو یُس یہِ امامک چھُ یہِ ظرف چھُ یہِ چھُ متعلق أکِس فعلس سۭتۍ یُس حذف کٔرِتھ چھُ صحیح چھا اوتٕنۍ گوٚو تٔر یہِ کتھ تہِ فِکرِ اتٮ۪ن اتٮ۪ن ؤنِن یہِ کتھ ییٚتٮ۪ن ہسا یہِ آسیو تتٮ۪ن ہسا آسیو یِتھ پٲٹھۍ پٔتۍ کِنۍ کیٛازِ یہِ ہسا آسیو متعلق اکہِ فعلُک یُس حذف آسہِ پٔتۍتو برونٛہہ کُن گوٚو أمۍ طایفٕچ کتھ تہِ اتھ منٛز اوس نہٕ زیادٕ کانٛہہ کتھ کینٛہہ اتھ منٛز اوس صرف یہِ آسہِ ہیٚکہِ ٲسِتھ جُملہٕ صلاح فعلیا اسمیا بیٚیہِ ہیٚکہِ ٲسِتھ یہِ شُبہ جُمعہ مگر ییٚلہِ شُبہ جُملہٕ آسہِ تیٚلہِ ہسا آسہِ متعلق تہٕ أکِس فعلُک صحیح چھا تُہۍ یہِ توٚر اَسہِ دوٚیمِس طایفس منٛز فِکرِ پٔکھۍ تو وٕ ترٛیٚیمِس طایفس کُن وٕچھتو ترٛیٚیمِس طایفس منٛز تہِ وَنہِ اکھ اصل بہتریٖن کتھ یہِ ترٛیٚیمِس طایفس منٛز یتھ منٛز کٔر أمۍ جُملہٕ صلحٕچ کتھ یتھ منٛز کٔر أمۍ ییٚتٮ۪ن آیوٗس متعلق کتھ ییٚتٮ۪ن کَرِ یہِ کَتھ عٲیدَس مُتعلِق یُس ضمیٖر اَکھ آسان چھِ جُملہٕ صلحس منٛز ٹھیٖک چھا وٕچھتو تُہۍ دَپان وَإِذا نظرت الٰى أمثلة طائفة جیم اور جب تُہۍ نظر کَرے گا جیم طایفے کی مِثالوں کی طرف تِم گٔے یِکیٖم رَأَیتَ أَنَّهَا تَشْتَمِلُ عَلٰى أَسْمَاءٍ مَوْصُولَةٍ تو دیکھے گا بے شک وہ مُشتمِل ہیں اسماعی موصوٗلہ پر یِمن تہِ چھِ اسماعی موصوٗلہ منٛز مثلاً لا تقل ما لا تعلم ییٚتٮ۪ن چھِ ما چھا یہِ چھِ اسمِ موصوٗل وَإِن قَلَّ ما تعلم ما چھِ بیٚیہِ اسمِ موصوٗل چھا سیوٚد اللہ زِ کِس معنس منٛز اِقترِب مِم ما یکتربو اَتہِ چھِ ما بیٚیہِ اسمِ موصوٗل ییٚتٮ۪ن تہِ چھِ اَما سٕنٛز ما موصوٗل ییٚتٮ۪ن چھُ اُبزُل ما اَتٮ۪ن ما موصوٗل ٹھیٖک چھا اوٚتُن ییٚتٮ۪ن چھِ اَین موصوٗل صحیح چھا اوٚتُن چھُ سیوٚد تَران فِکرِ دَپان وَإِذا تَأَمَّلْتَ صِلَةَ الْمَوْصُولِ اور جب تو غور کرے گا موصول کے صلح پر ٹھیٖک چھا یُس اَمہِ پتہٕ جُملہٕ چھُ لم تجد العائد نہیں تو پائے گا عائد دپان سُہ ضمیٖر چھُنہٕ کُنہِ وہ ہوا ضمیٖر الذی یعود الموصول اور وہ ہے ضمیٖر جو لوٹتا ہے موصول پر صحیح چھا مثلاً ییٚتٮ۪ن اوس یہِ لا تقل ما لا تعلمہ یہِ کیاہ اوس اصلی لا تقل ما لا تعلمہ جس کو تو نہیں جانتا ما لا لا تعلمہ سُہ ہوٗ پھیرِ ہے کتھ ماس کُن واپس سُہ ضمیٖر چھُنہٕ کُنہِ ٹھیٖک گوٚو ییٚتٮ۪ن یُس یہِ ہوٗ اوس ضمیٖر یہِ چھی نہٕ کُنہِ وَإِن قَلَّ ما تعلمہ یہِ ہوٗ تہِ چھُ ضمیٖر چھُنہٕ کُنہِ صحیح چھا کتھ گوٚو ییٚتہِ چھُنہٕ ضمیٖرٕے وٕچھان أسۍ کُنہِ تیٚلہِ پٔکھتو دَپان وَلاکِن نہ کہ اِزا اَن اَم تفِ نظرِ اور لیکِن جب تہٕ غور کَرے گا نظر مےٚ یعنی دیکھنے مےٚ غور کَرے گا پوٗری طرح دیکھے گا اَدرک تہ اَنہوٗ محضوٗفُن تو پایے گا بے شک وہ محضوٗف ہے سُہ چھُ حذف آمُت کَرنہٕ سُہ ضمیٖر ٹھیٖک چھا تقدیٖر ہُہ فِل مِثال اول اس کا تقدیٖر پہلی مِثال مےٚ ہے
لا تقل ما لا تعلمه تو مت کہہ جس کو تو نہیں جانتا کہ ہو ہے و ان کل ما تعلمه ٹھیک چھا وہ پھر مثال ثانی اور دوسرے مثال میں وچھتو تھی یہ تین دو مثال مغز تھاو ہشار اقترب مما یقترب العقلاء منه یس من چامت چیت اس میں موصول اس پیٹھ سوئی من چھتا دمیر اس پیٹھ تھاو من ہو ٹھیک چھا ہوتی سو من چھتا ہون اس ماس پیٹھ چامت چیتا اس موصول پر چھتا ہون یتن تھی اقترب مما یقترب العقلاء منه قریب ہو جا اس کے جس کے قریب ہوتے ہیں اوکالا اکے ہچ پھیرا بے من ہوس مز کوکن ماس کن وابتئد اما یبتئدون انہ اکے بے یہ ہے انن انہ کیازی اتن چھ یوزن اتن آسان چھ یوزن اتن ان چھ یا سیتا گتی کیا سوی ان چھ ان یا سیتا انہ صحیح چھا اچھ تاون اہم کات یاد گوی ہو یوزی دمیر چھو ایت بشان چھ اسی چھ حض پی پیفتو تریمز منز تی وابتئد اما یبتئدون انہ وفی المثال سالس ابزل ما انت باجلہو کیا اسے باجلہو خرچ کر جو تو خرچ کرتا ہے یا خرچ کرے گا یہ باجل ان سے اتن اچھان یہ باجل ان دی اتن حال تو مستقبل دونے مانا کیا دی مگر اگر یہ باجلہو چھو تل کیا شی ہو اچھ مضافل ہے باجلہو شاہ صحیح باجلہو تل بینی تیمیو مضافل ہے ہو پھی وجوہ الخیر پختو وفی المثال الرابع اور چوتھی مثال میں اقرا این ہوا نافع پڑھ تو وہ جو نفع بخشے گو یتھ مز ہوا چھ چھپت این پت صحیح چھا گو یہ دمیر گو تمی مطلب گو آیت اس من مز چھ دمیر اس آسان چھ جملہ صلہ اس مز سو چھ من مز حذف آمد کر صحیح چھا گو یل حذف آو کرنا پختو اہ تہ ونی کی وجہ اخر کتن کتن کرو تی حذف وچھتو تی دپاں وَإِذَا بَحَثْتَ فِي الْآئِدِ اور جب تو بحث کرے گا آئد میں فِي الْآئِدِ الْمَحْذُوف محذوف آئد میں یعنی گرائے ہوئے آئد میں رَأَيْتَ أَنَّهُ فِي الْمِثَالِ الْأَوَّلِ تو دیکھے گا اس کو بے شک وہ پہلی مثال میں ہے وَنَحْوِهِ اور اسی جیسے میں فِي مَحَلِّ نَصْبٍ نصب کی جگہ تھے تو کاتیا لَا تَقُلْ مَا لَا تَعْلَمُ جو تو نہیں جانتا تعلم ہو تعلم مفول بھی کس چھ ہو چھ نصب جائے دمیر چھا صحیح گئے آہ کات نصب کیم دیتنس مگر پھیلن نصب کیم دیتنس پھیلن یہ زیادہ پھیل سے کیا آہ ٹھیک چھا وچھتو تی رأیت فی المثال ونحوی ہی فی محل نصب وان العامل فی ہی فعل اور عامل اس میں کیا ہے فعل تعلم چھا صحیح ہوتی ورائیت فی المثال ثانی اور تو دیکھے گا دوسری مثال میں مجرورن بحرف جر مجرور ہے حرف جر سے تو چھو اتن من سچی جر چی جائے ان سچی بے جر چی جائے چھا ٹھیک تبا مجرور ہے حرف جر سے مگر دخل علی الموصول جو داخل ہوا ہے موصول پر موصول اس پر چھنا من چامت یور یو چھنا ان چامت تبا سوئی چھو تمہیں سچ گمت پاتی کیا یور تمہیں سچ کیا مجرور مجھتو یہ تن کیا بنن گوڈنی مثال میں ونن اس دمیر چھو نصب جائے بے چھو نصب دیوان تا پھیل صحیح چھا ہوتی بے چھو نصب دیوان تا پھیل گئی زکت ونن اکھ چھو نصب جائے بے چھو دیوان کیا نصب پھیل ایم پت دوی مس منز ونن کہ دوی مس منز چھو یہ دمیر مجرور آمد مگر تیمے حرف جر سات اس حرف جر ایم کس موصول زن چھ موصول اس پیٹھ آمد چھ صحیح چھا وفی ثالثی اور تیسری مثال میں مضافن الیہ تچ مضاف الیہ باجلہو تچ مضاف الیہ والمضاف مگر سوچ اس بیاک شرط تھی کیا یہ سی مضاف چھ باجلن اس وصف صفت دپان اسم فائل یہ کیا شی اسم فائل مگر متعدن اس متعدی بدلا اس فعل میں کچھ نہ اس نے خرچ کیا اس متعدی للحال او الاستقبال یا شی حال خطر نہ چھ استقبال خطر پریزنٹ یا فیوچر وچھ تو کوئی اس معنی ہے ابزل ما انت باجلن خرچ کر جو تو خرچ کرتا ہے یا ان خرچ کر جو تو خرچ کرے گا صحیح چھا وہ پھر رابی اور چوتھی میں صدر سلاتی ائیے دپان یتن یوس وچھان چھ یہ ہوا یوس دمیر چھو آئید چھو یا سا چھ تتی جملہ سلاح یوس چھو تیمک شروع صحیح چھا ہوتی ہوا نافیون ٹھیک ہوا نافیون دپان ام زور جائیم چھ چھا ٹھیک
دپان فی حاجہ الاحوال و مثلہا ان حالتوں میں اور انہی جیسوں میں یجوز حذف عائد الاسم الموصول جائز ہوتا ہے اسم الموصول کے عائد کا حذف کرنا صحیح چکت جائز چھ مگر ہیکو لکھت تے ٹھیک چھا گو لکھت تے ہیکو قرآن اس مجھ اخ مثال کیمچ اکیمچ باجل نزن چھ وچھو قرآن سن جوان دیس فاق دی ما انتقاد فرانسا ون پاس کرت فوصل یچت فوصل کران اصلی کیا اس فاق دی ما انتقازی ہے ما اس موصول قاضی ہی من ضمیر اس پھیرے مہیس کن واپس صحیح چھا مگر قاضن چھ اسم الفائل یا وین تو اس پت اشوانا نت یعنی چھ وسب ٹھیک چھا اتن تگونا یہ اتن چھ مضاف علیہ ضمیر چھا اتن مضاف ضمیر چھ مضاف علیہ بے چھ اسم الفائل بے چھ کیا متع کیا چھ متعدی قاضن چھ متعدی ٹھیک چھا بے چھ مستقبل یا حال گویتن وچھان چھ اس اتن ون اس کی یا سچ کیا ادی اتن چھ قران سن مثال یہ ٹھیک چھا اچھی ہی یوزن قاضی ہی سو کیا چھ سچ ہی یوزن چھ سو کیا چھ پتکن سو چھ اتن آمد حذف ٹھیک چھ امچ مثال پیک تو و پکو اس القواعد قواعد تمام من الاسماء الموصوله ای اسماء موصوله میں سے ایون ہے وتكون مضافه الى معرفه او غیر مضافه اور ہوتا ہے مضاف معرفہ کی طرف یا غیر مضاف وہی معربتن اور وہ معربہ ہے الا سوائے اذا اضیفت جب اضافت کی جائے اس کو وحذف صدر صلتها اور اس کے صلہ کے شروع والا یعنی ضمیر شو وہ حذف کیا جائے صحیح شاتی تتنشی شان تتنشی مبنی مگر تتنشی مبنی علی الدم چاہے ان فنون مقصر ہو دپان تکون صلت الموصول جملتا فعلیتا ہوتا ہے موصول کا صلہ جملہ فعلیہ او اسمیتا یا اس جملہ اسمیہ او ظرفا یا ظرف او جارا و مجرورا صحیح شاتن یعنی شبہ الجملہ تاتن وچھ تو باقی کتے تشن یتن منا یی کی تو منی دپان یجوز حذف العائد اذا کان عامله فعلا جائز ہوتا ہے عائد کا حذف کرنا جب ہو اس کا عامل فعل وہ ہوا فی محل نصب اور وہ نصب کی محل میں ہو ٹھیک ہے او کان مجرورا بحرف جر او کان مجرورا یا ہو مجرور بحرف ایک حرف سے جر به الموصول جس سے جر دیا گیا ہو موصول کو تیو شخص کیا کو او کان مضافا الیہ یا ہو از مضاف الیہ یعنی عائد اس مضاف الیہ وال مضاف اسم فاعل اور مضاف اسم الفاعل ہو متعدن متعدی ہو للحال او الاستقبال حال کے لیے یا مستقبل کے لیے ٹھیک او کان صدرا لصلت ای یا ہو صدر شروع کا حصہ کیا ایو کے صلہ کا یعنی جملہ صلہ کا شروع ٹھیک چھا امن جائن ونمی کا یہ وچھ اوتن احکات یتن وچھ بہاکات یس اکثر نے وچھان چھ طالب علم تم شو چھن یہ سم مثال کیا شو چھن اسی مجھ تو مٹان ویتن اڑن تو شو مجھتا تھی یم ساتھ تھی بنا چھو کس مازا اکلتا اشتا نا مازا مازا اکلتا تو نے کیا چیز کھایا اش اکثر بنا مثال پر میں شروع سمتا پر مازا کو کیا چیز چھا ٹھیک یہ دن اسے ذا شو اشے اسم موصول یعنی ما دا اکلتا مراد چھ ما الذی اکلتہ کیا ہے جو تو نے کھایا وہ تلشی اتن دا الذی ہمیشہ نہیں آسان کہ ما دا اس مز الذی کس معنی اس مز موصول کے معنی اس مز چھا ٹھیک کن ساتھ آوی تھوڑی ما دا الذی اکلتہ تیل گھس پانے فوراً تارن فکر ہو یہ تین ناشن زا اللہ زی کس مانا سمس کی تکایت بچانا اللہ زی گو وچان چھ مگر زا شیما اللہ زی کس مانا سمس چھا ٹھیک حکان یہ تا اللہ زی کس مانا سمس کوئی زا شیطن اسم موصول ٹھیک چھا تین گو اشاہ اس لکٹ کا تھا کہ یعنی اس ایوان چھ کن سات تا ایو اشاہ سیتن آت متعلق تا یہ ماس کی اہم کا تیوسن آت متعلق یہ مون الاسم الموصول آت متعلق تا ام یعنی قرآن اس مثال آخذتی بوشہ سے انشاءاللہ ام سیتی سمجھ
تو بیشت اس زن یہ نحول واد ات من ثورم پنچم شیم حصہ گھس یاد خاص کر ثورم تو پنچم ثورم تو پنچم یم سات اعراب القرآن کان شخص پر یہ مشکل کہ سہ ہیک سہ اعراب القرآن سمجھت اگر تک ثورم پنچم پتہ آس کیاز تت کت اکثر چلان ات پہ تت کت یہ سمجھ پتہ یت کیا گو ام کیاز ونش مبنی یت پہ تت ونان سیدھے یہ ات پہ پہ شرائط پن ات پہ اس میں تو مغلیا مگر تین تران فکر یہ کن جائے اصول یہ کن جائے پورمت آس یہ یاد پیوان پتہ تین یہ کیا ونان گو توے یہ چیز انسان تھائے ذہنس مجھے